نفل کتہِ چھُ پرُن افضل؟ گرِ۔ سنت کتہِ چھُ پرُن افضل؟ گرٕ مہ بنٲیِو قبرستان۔ گرن چھُ سکوٗن روومُت، قرار روومُت۔ گرن منٛز چھُ موبایلٕے یوت چلان دۄہس راتس۔ گرس منٛز چھُ LCD یوت چلان دۄہس راتس۔ گرن منٛز چھُ، اللہ تعالیٰ بچٲیِن، غیبتھٕے یوت چلان دۄہس راتس۔ کچنس منٛز بیٖٹھۍ 10 بٲژ، یوٚتام نہٕ پانٛژن 10 ہمساین ہٕنٛز غیبت کرن، توٚتام بتہٕ تہِ شیرِ نہٕ یہِ گرٕ واجِنۍ، توٚتام شیرِ نہٕ بتہٕ تہِ کینٛہہ، توٚتام شیٚپی نہٕ، یوٚتام نہٕ پانٛژن 10 ہٕنٛز غیبت کرو توتہِ۔ اما أمے کوٚر پش مکانس، أمۍ کتہِ أنۍ پونٛسہٕ؟ پشے کوٚر أمۍ مکانس۔ دپان بچس چھس سکوٗٹی تہِ، دپان بچس چھس بایِک تہِ، اما یہِ کتہِ أنِن؟ دُکان تہِ بنووُن، یہِ کتہِ اوٚنُن؟ مشکوک حالات، غیبت، چُغل، وناونی، ژٕ یوت گوٚژھُکھ کھیوٚن، بیٛاکھ گوٚژھ نہٕ کھیوٚنُے، بہٕ یوت گوٚژھُس کھیوٚن، بیٛاکھ گوٚژھ نہٕ کھیوٚنُے، ژٕ یوت گوٚژھُکھ رۄپیہِ 10 کماوُن، بیٛاکھ گوٚژھ نہٕ کماونُے۔ پانٛژن 10 غیبت کران کچنس اندر، بتہٕ تہِ کھٮ۪وان اوٚڑ گنٹہٕ لگان، توتہِ 10 15 عزتس دستار والان، عزتُک دستار پتھر پیاناوان، میٹنگن اندر بیٚیہِ سٕنٛدِس عزتس لوٚڑ پار، اجتماعن اندر بیٚیہِ سٕنٛدِس عزتس لوٚڑ پار، پننٮ۪ن پننٮ۪ن گرن اندر بیٚیہِ سٕنٛدِس عزتس لوٚڑ پار۔ اور بیٚیہِ چھُ دعویٰ أسۍ چھِ اُمتی، مسجد تہِ روزِ نہٕ محفوٗظ، محلہٕ تہِ روٗدِ نہٕ محفوٗظ، اور سٲنۍ گرٕ تہِ روٗدۍ نہٕ محفوٗظ۔ یتھ گرن منٛز تلاوت ٲس کرٕنۍ، ییٚتہِ ذکر و اذکار ٲسۍ کرٕنۍ، ییٚتہِ جاے نماز ٲس بچھاوٕنۍ، ییٚتہِ نفل اوس پرُن، ییٚتہِ أکِس انسانس سنت ٲس ادا کرٕنۍ، آے گرٕ بنیو وٕنکیٚنس غیبتُک اڑٕ، بے حیٲیی ہُنٛد اڑٕ، بے شرمی ہُنٛد اڑٕ۔ للناس إماما قال ومن ذريتي قال لا ينال عهدي الظالمين. وقال النبي صلى الله عليه وسلم: أشد البلاء على الأنبياء ثم الصالحون ثم الأمثل فالأمثل من الناس، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم اعتق رقابنا ورقاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آتنا خير الدنيا وخير الآخرة واصرف عنا جميع شر الدنيا وشر يوم الآخرة. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بدرگی برتری اللہ بدرگ برتر سٕنٛدِ ذاتِ اقدسس حق۔ درود و سلام، درود و رحمت بر ذات مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ انسانی زندگی بالعموم اور مسلمان سٕنٛز زندگی بالخصوص آزمائشن تہٕ امتحانن ہٕنٛز زندگی۔ سورہ عنکبوت کٮ۪ن ابتدٲئی آیات بیناتن اندر کوٚر ربن بیان۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الف لام میم۔ أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون۔ رب فرماوان، لوٗکن چھا پننہِ جایہِ گُمان، ییٚلہِ تِم ایمانُک دعویٰ کرن، تِمن آزماوِ نہٕ پروردگار، تِمن کرِ نہٕ امتحان پروردگار، تِمن ترٛایہِ نہٕ آزمٲیشہِ منٛز پروردگار۔ ولقد فتنا الذين من قبلهم فليعلمن الله الذين صدقوا وليعلمن الكاذبين۔ رب فرماوان، یتھ امتس یِم ییٚمہِ برونٛہہ امم گُزرے، یِم ییٚمہِ برونٛہہ با ایمان گُزرے، یِم ییٚمہِ برونٛہہ مسلمان گُزرے، تِمن سارنٕے کٔر آزمٲیش پروردگارن۔ آزمٲیشہِ ہُنٛد کیٛاہ چھُ مقصد؟ فَلَيَعْلَمَنَّ اللَّهُ الَّذِينَ صَدَقُوا وَلَيَعْلَمَنَّ الْكَاذِبِينَ۔ رب فرماوان، بہٕ چھُسکھ یژھان زانُن، کم چھِ تۄہہِ منٛز پننِس دعواہس منٛز پٔزۍ، کم چھِ پننِس دعواہس اندر کمزور تہٕ اپدٲرۍ۔ آزمٲیشہِ ہُنٛد چھُ بوٚڑ بارٕ مقصد۔ مسلمان چھُ امہِ سۭتۍ نکھران، مسلمان چھُ امہِ سۭتۍ منافقہٕ نِش الگ نیران، مسلمان چھُ امہِ نِش نفاق نِش الگ نیران، اور مسلمان چھُ نکھرا ہوا پنُن پان دِوان پیش کٔرِتھ۔ رب فرماوان، آزمٲیشی چھُ سُہ معیار، ییٚمہِ سۭتۍ زن مسلمان چھُ باسان کُس چھُ پٔدیور اور کُس چھُ مسلمانو اللہ بچٲیِن امہِ نِش اپدیور۔ اور ییٚمہِ ساتہٕ یِم آیات بینات مطالعہ کٔرِو، یِم چھِ مکی دورٕکۍ آیات بینات۔ کم حالات ٲسۍ مسلمانن، کۄس آزمٲیش ٲس مسلمانن، کم مصیبت ٲسۍ مسلمانن، کُس امتحان اوس مسلمان، سختی ٲس مسلمانن۔ فرماوان بخاری شریف کہِ حوالہٕ خباب بن ارت رضی اللہ تعالیٰ عنہ، کعبۃ اللہ کِس سایس منٛز ٲسۍ أکِس ژادرِ ٲسۍ تکیہِ بنٲیِتھ، شاندٕ گوٚد بنٲیِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمے ٲسۍ کعبۃ اللہ کِس سایس تل کنہِ آرام پذیر۔ أسۍ آیہِ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسہِ کوٚر عرض، ألا تستنصر لنا، ألا تدعو لنا؟ کیٛاہ حض تُہۍ کٔرِو نا سانہِ خٲطرٕ رب العالمین سٕنٛدِ دربارٕ مددُک دعا؟ تُہۍ مٔنٛگِو نا سانہِ خٲطرٕ مدد در دربارِ حضرت اللہ؟ تُہۍ کٔرِو نا سانہِ خٲطرٕ دعا رب العالمین سٕنٛدِ دربار؟ فرماوان، ییٚلہِ یہِ سٲنۍ آواز بوٗز محمد رسول اللہ صلی اللہ علیہ وسلم ہن، کھڑا سپٕدۍ۔ پیغمبر کریم صلی اللہ علیہ وسلم ہو کوٚر تبلیغ، فرمو، قد كان من قبلكم يؤخذ الرجل۔ بوٗزِو، امتحانن تہٕ آزمٲیشہِ ہٕنٛدٮ۪ن گٔڑین منٛز پنٕنۍ زندگی بسر کرن والیو۔ قد كان من قبلكم، بتحقیق یِم تۄہہِ برونٛہہ ٲسۍ، يؤخذ الرجل، رٹنہٕ اوس یِوان اکھ شخص اکھ، کھۄڈ اوس کھننہٕ یِوان، کھۄڈس منٛز اوس ترٛاونہٕ یِوان، امہِ پتہٕ اوس آرٕ یِوان اننہٕ۔ فيوضع على رأسه فيجعل نصفين۔ آرٕ اوس تٔمۍ سٕنٛدِس کلس چلاونہٕ یِوان اور تٔمۍ سٕنٛدِس جسمس ٲسۍ زٕ ٹُکرٕ کرنہٕ یِوان۔ یِم پٔتِم امم گُزرے، تِمن منٛز اوس شخص یِوان رٹنہٕ، یِہوے اوس یِوان کھۄڈس منٛز ترٛاونہٕ، کلس اوس یِوان آرٕ چلاونہٕ، زٕ حصہٕ ٲسۍ أمِس مُسلمانس، أمِس با ایمانس کرنہٕ یِوان۔ یُتُے یوت نہٕ کینٛہہ، اڑٮ۪ن ٲسۍ شِشتٕروٗ کنگیو سۭتۍ ماز وہلاوان اور امہِ پتہٕ اوس أڑجے یوت روزان أمۍ سٕنٛدِس جسمس پٮ۪ٹھ باقٕے۔ فما يصده ذلك عن دينه۔ مگر مسلمانو، یہِ آزمٲیش تہِ گٔے نہٕ تِمن پٔتمٮ۪ن مسلمانن پننہِ دیٖنہٕ نِش پتھ رٹان۔ اتھ آزمٲیشہِ منٛز تہِ کٔر تِمو فرما بردٲری رۄبس، فرما بردٲری وقتہٕ کِس پیغمبرس۔ تِم روٗدۍ استقامتُک پہاڑ بٔنِتھ۔ تِمو دیُت مستحکم تہٕ مضبوٗط پنٕنۍ ذات پیش کٔرِتھ۔ تُہۍ چھِو آزمٲیشہِ منٛز وٕنکیٚنس، مگر بوٗزِو بشارت از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ والله ليتمن هذا الأمر حتى يصير الراقبة۔ یہِ امر، یہِ دیٖن، یہِ پیغام، یہِ اسلام، یہِ واتنایہِ اللہ تعالیٰ انشاءاللہ قریہ قریہ تہٕ بستی بستی۔ کٕہٕنۍ تہِ خطۂ ارض روزِ نہٕ رویہِ زٔمیٖنس پٮ۪ٹھ، یوٚت نہٕ اسلامُک یہِ کلمہٕ واتنایہِ ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ اور حالات کیٛاہ گژھن؟ حتى يصير الراقبة، نیرِ اکھ سوار اکھ۔ کتہِ پٮ۪ٹھ نیرِ؟ کٔشیٖرِ پٮ۪ٹھ نہٕ کینٛہہ، ہندوستان پٮ۪ٹھ نہٕ کینٛہہ، پاکستان پٮ۪ٹھ نہٕ کینٛہہ۔ فرمووُکھ، یمنٕچ دوٗر دراز بستی، یتھ ناو چھُ صنعاء، یہِ واتہِ صنعاء پٮ۪ٹھ حضرموت تام، لا يخاف إلا الله۔ تیُتھ ہایہِ امنُک بہار پروردگار، یُس یہِ صنعاء پٮ۪ٹھ سوار نیرِ، یِہوٚے واتہِ حضرموت تام، أمِس آسہِ نہٕ کٲنٛسہِ ہُنٛد خوف بغیر حضرت اللہ جل شانہ۔ خاتوٗن نیرِ، یِہوٚے آسہِ حج کرنٕکہِ ارادٕ، یِہوٚے آسہِ عمرہ کرنٕکہِ ارادٕ، یِہوٚے آسہِ زیارت بیت اللہ کرنٕکہِ ارادٕ، یہِ آسہِ وتہِ پکان، تیُتھ امن ہایہِ، تیُتھ سکوٗن ہایہِ پروردگار، أمِس آسہِ نہٕ کٕہٕنۍ چھیڑ چھاڑ کرن وول۔ اگر خوف آسٮ۪س، صرف آسٮ۪س خوف ذاتِ پاکہِ حضرت اللہ۔ مگر یہِ کر گژھِ؟ فليعلمن الله الذين صدقوا وليعلمن الكاذبين۔ گۄڈٕ آزمایہِ یتھ اُمتس ذاتِ پاکہِ حضرت اللہ، گۄڈٕ دی چھٲنۍ یتھ اُمتس پروردگار، گۄڈٕ لاگہِ پرُن یتھ اُمتس پروردگار، گۄڈٕ لاگہِ کہوٹ یتھ اُمتس پروردگار۔ کُس نیرِ آزمٲیشہِ اندر کامیاب و کامران، کُس میلہِ پٔدیور اتھ امتحانس اندر، کُس نیرِ کمزور، یتھ اُمتس دِیِن اللہ تعالیٰ تمہِ آزمٲیشہِ نِش نجات، یۄس آزمٲیش ژےٚ تہٕ مےٚ ایمانس کرنایہِ مُتٲثر۔ مگر فرمووُکھ، آزمٲیش ییٖوٕ ضروٗری۔ پٔزیارٮ۪ن کرِ الگ پروردگار، اپزیارٮ۪ن کرِ الگ پروردگار۔ اور اللہ تعالیٰ کٔرِن تۄہہِ تہٕ مےٚ یتھ دُنیاہس اندر ایمانس پٮ۪ٹھ استقامت عطا۔ آمین یا رب العالمین۔ مسند احمد، ابن ماجہ، ترمذی، ابواب الزہد، سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ راوی فرماوان، قلت یا رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر عرض در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، ای الناس اشد بلاء؟ مےٚ ؤنۍتو، لُکو منٛز کٔمِس چھِ ساروی کھۄتہٕ زیادٕ آزمٲیش یِوان؟ لُکو منٛز کٔمِس آزمایہِ ساروی کھۄتہٕ زیادٕ ذاتِ پاکہِ حضرت اللہ؟ فرمو، قال الانبیاء۔ ساروی کھۄتہٕ زیادٕ آزمٲیش چھِ گۄڈٕنِکہِ درجٕکۍ آزمٲیش انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین۔ امہِ پتہٕ ثم الصالحون ثم الامثل فالامثل من الناس۔ امہِ پتہٕ یِم صالح آسن، پرہیزگار آسن، متقی آسن، با ایمان آسن، یِم اتھ مشنس قریب آسن، تِمن ترایہِ امہِ پتہٕ آزمٲیش ذاتِ ذوالجلال حضرت اللہ۔ یُس یوٗتاہ کتاب و سنتس قریب یی، یُس یوٗتاہ کتاب و سنتُک وفادار بنہِ، تٔمِس کرِ تیٖژاہ آزمٲیش پروردگار۔ گاہے آسٮ۪س اولادن ہٕنٛدِ ذٔریعہٕ آزمٲیش، گاہے آسٮ۪س جسمٲنی آزمٲیش، گاہے آسٮ۪س مٲلی آزمٲیش، گاہے آسٮ۪س دۄہلہِ آزمٲیش، گاہے کرٮ۪س روتلہِ آزمٲیش پروردگار۔ کیٛازِ؟ یُس یوٗتاہ یتھ مِشنس قریب روزِ، یُس یوٗتاہ وفادار بنہِ پروردگارس، یُس یوٗتاہ وفا شعار بنہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تیوٗتاہ آزمایس پروردگار۔ اکہِ مسلہٕ منٛز آسہِ نیران تہٕ بیٛاکھ مسلہٕ یِیَس پیش، بیٚیہِ مسلہٕ منٛز آسہِ نیران تہٕ بیٛاکھ مسلہٕ یِیَس پیش۔ آزمٲیشہِ پٮ۪ٹھ ترٛایس آزمٲیش ذاتِ پاکہِ حضرتِ اللہ۔ مگر گۄڈٕنِکۍ درجٕکۍ آزمٲیش کَمن آسہِ؟ انبیاء کرام صلوات اللہ تعالیٰ علیہم۔ یِمن انبیاء کرامن منٛز چھُ اکھ بوٚڑ ناو، ییٚمِس أسۍ ونان چھِ خلیل الرحمان، ییٚمِس ونان چھِ أسۍ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ رب فرماوان، أمِس دِژ نہٕ مےٚ ہنٛگہٕ منٛگہٕ امامت، یہِ بنوو نہٕ مےٚ ہنٛگہٕ منٛگہٕ پیشوا، یہِ بنوو نہٕ مےٚ ہنٛگہٕ منٛگہٕ زیُٹھ، یہِ بنوو نہٕ مےٚ ہنٛگہٕ منٛگہٕ ملتُک بابا۔ یہِ چھُنہٕ ہنٛگہٕ منٛگہٕ، یہِ چھُنہٕ یوں ہی اللہ تعالیٰ مقام تہٕ وقار دِوان، یہِ چھُنہٕ اللہ تعالیٰ یوں ہی أکِس اِنسانس تھزرس پٮ۪ٹھ بیٚہناوان، ییٚمہِ سٕنٛدۍ ثنا خواں لُکھ چھِ بنان، ییٚمہِ سٕنٛدۍ ثنا خواں دُنیا چھُ بنان۔ ہنٛگہٕ منٛگہٕ چھِنہٕ وٕنکیٚنس یِمن ممبرن پٮ۪ٹھ ابراہیم علیہ الصلوۃ والسلام سٕنٛز سیرت بیان یِوان۔ یہِ چھَنہٕ ہنٛگہٕ منٛگہٕ یِوان کرنہٕ کینٛہہ۔ ہنٛگہٕ منٛگہٕ چھَنہٕ اسماعیل علیہ السلام سٕنٛز سنت تہٕ ابراہیم علیہ الصلوۃ والسلام سُنٛد سنت اجاگر کرنہٕ۔ ہنٛگہٕ منٛگہٕ چھُنہٕ۔ یِم چھِ گۄڈٕ آزمٲمٕتۍ ذاتِ پاکہِ حضرتِ اللہ۔ رب فرمان، کۭژاہ آزمٲیش کٔرمَکھ۔ وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ۔ واریاہو کتھو آزموو پنُن خلیل ابراہیم علیٰ نبینا علیہ الصلوۃ۔ رب فرماوان، سُہ اُتریو۔ کۭژاہ آزمٲیش ٲسٕس؟ ؤلِو بہٕ وَنہو۔ فرمان، گۄڈٕنِچ آزمٲیش، وۄتھ سا توحیٖدٕچ دعوت ہٮ۪تھ۔ نیر سا ہے، مول چھُ مُشرِک، أمِس چھِ دعوت دِنۍ۔ قوم چھُ شرکس منٛز مبتلا، قومس چھِ دعوت دِنۍ۔ بادشاہ چھُ وقتُک مُشرِک، أمِس چھِ دعوت دِنۍ۔ کھوژُن چھُنہٕ کینٛہہ، کھڑا چھُ گژھُن، اعلان چھُ کرُن توحیٖدِ بٲری تعالیٰ، اعلان چھُ کرُن رب العالمین سٕنٛدِ کُنیُرُک۔ نمبر 1۔ نمبر 2، کھڑا چھُ گژھُن ببانگہِ دۄہل، بت پرستی، ستارہ پرستی اور بادشاہ پرستی چھُ تردید کرُن۔ یُتُے یوت نہٕ کینٛہہ، نار یی زالنہٕ۔ ییٚمہِ ساتہٕ ژٕ توحیٖدٕچ دعوت دِکھ، نار یی زالنہٕ، کھۄڈس یِیَکھ لاینہٕ، کھوژُن چھُنہٕ کینٛہہ۔ ژےٚ چھُ وسُن بیڈر اور اللہ تعالیٰ چھُ ژےٚ حفاظت کرن وول۔ یہِ نار آسہِ نہٕ عام نار کینٛہہ، یہِ آسہِ خطرناک نار، مگر اللہ تعالیٰ تھایہِ کائناتس منٛز نشٲنی، اتھ نارس بنایہِ گُلزار ذاتِ پاکہِ حضرتِ اللہ۔ ہجرت چھِ کرٕنۍ، خاندارِنۍ تہٕ نیٚچوٗ چھُ ترٛاوُن أکِس علاقس اندر، پانہٕ چھُ نیرُن بیٚیِس علاقس اندر، یِمن آسہِ نہٕ کِہیٖنۍ کھٮ۪ن چٮ۪ن سۭتۍ، پانہٕ تہِ آسٮ۪کھ ژٕ بظٲہِر اکنامکلی کمزور، مگر پرواہ چھُنہٕ برُن کینٛہہ۔ یِمن ماجہِ پٔتھرن تہِ رچھن وول پروردگار، ژےٚ تہِ رچھن وول ذاتِ پاکہِ حضرتِ اللہ۔ یُتُے یوت نہٕ کینٛہہ، 60 وُہرِس دیُتُس رب العالمیٖنن حُکم، دوٚپنس، 60 وُہُر وٲتِتھ چھُے ختنہٕ کرُن۔ کٔژ وُہُر وٲتِتھ؟ 60 وُہُر وٲتِتھ دیُتُس حُکم پروردگارن، دوٚپنس، ختنہٕ چھُے کرُن۔ کٔمِس؟ ابراہیم علیٰ نبینا علیہ الصلوۃ۔ 60 وُہرِس آو ختنہٕ کرنہٕ کٔمِس؟ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس۔ میانیو عزیزو، رب فرماوان، فَأَتَمَّهُنَّ، سُہ اُتریو یِمن آزمٲیشن اندر۔ امہِ پتہٕ ووٚنُس مےٚ، قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا، وۄنۍ بناوتھ ژٕ بہٕ لُکن ہُنٛد زیُٹھ، پیشوا، امام۔ وۄنۍ یِم تہِ پیغمبرانِ عظام یِن علیہم الصلوۃ والسلام، تِم یِن وۄنۍ تُہنٛدے ذُریت منٛز۔ وۄنۍ کری ژےٚ اللہ تعالیٰ یتھ دُنیاہس اندر عزت و وقار کِس مقامس پٮ۪ٹھ فائز۔ اللہ اکبر۔ أمِس پیوٚو یاد، قَالَ وَمِن ذُرِّيَّتِي، دوٚپُن، یہِ روزِ یہِ قیادت تہٕ سیادت تہٕ امامت تہٕ سردٲری میٲنِس اولادن تہٕ میانٮ۪ن یتھ ذُریتس منٛز باقٕے، یہِ روزِ باقٕے۔ وۄنۍ تُلکھ نہ ژٕ یہِ سردٲری میانہِ ذُریت منٛز تھوٚد کینٛہہ، مگر ربن فرمووُس، یہِ امامت تہٕ سردٲری روزِ توٚتام۔ قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ یوٚتام چٲنۍ اولاد روزن آن دی ٹریک، یوٚتام چٲنۍ اولاد روزن وفادار، توٚتتھ تامتھ روزِ تِمن سردٲری عطا کران ذاتِ پاکہِ حضرتِ اللہ۔ اگر تِمو اتھ مشنس سۭتۍ کٔر بے وفٲیی، یۄس اسہِ کٔر، یۄس مےٚ کٔر، یۄس ژےٚ کٔر، یِمن نی یہِ امامت پروردگار، یِمن ظٲلمن چھُنہٕ اللہ تعالیٰ قیادت تہٕ سیادت دِنہٕ وول، یِمن چھُنہٕ یہِ وقار تہٕ مقام بحال تھاون وول رۄب۔ مگر یہِ چھُ کنڈیشنل، یہِ چھُ مشروط۔ ییٚلہِ یِم تتھ مشنس پٮ۪ٹھ روزن قائم و دائم، یُس مشن ترٲیِتھ گوٚو خلیل الرحمان علیٰ نبینا علیہ الصلوۃ۔ یہِ آزمٲیش کیٛاہ ٲس؟ گوٚبرۍ میٲنۍ تھاوان یاد۔ تفسیر عبدالرزاق کہِ حوالہٕ چھُ اوٚنمُت صحیح سندن حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما سٕنٛدِ روایت۔ کیٛاہ؟ حضرت عبداللہ ابن عباس فرماوان رضی اللہ عنہما، فرماوان، 10 چیٖزو کٔر آزمٲیش رۄبن، 10 حکم کٔرۍ اللہ تعالیٰ ہن حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ۔ مگر کتھ متعلق؟ پٲکی متعلق، طہارتس متعلق۔ پانٛژھ چھِ کلس سۭتۍ وابستہٕ، پانٛژھ چھِ باقٕے جسمس سۭتۍ وابستہٕ۔ یِم یِم کلمات رۄبن کٔرۍ بیان، مےٚ آزمو واریاہو کتھو کُس؟ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ۔ عبداللہ ابن عباس فرماوان، 10 کتھو کٔر اللہ تعالیٰ ہن آزمٲیش ابراہیم علیٰ نبینا علیہ الصلوۃ۔ 10 حکم کٔرنس صفٲیی متعلق، طہارتس متعلق۔ پانٛژھ چھِ کلس سۭتۍ وابستہٕ، پانٛژھ چھِ باقٕے جسمس سۭتۍ وابستہٕ۔ یتھ امتس تہِ فرمٲو طہارتُک خصوصی حکم محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، یار میٲنۍ تھاوان یاد۔ فرمووُکھ، یِم حکم چھِ طہارتس متعلق، پاکی متعلق۔ گۄڈنیُک حکم کیٛاہ آو وننہٕ؟ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس۔ أمِس آو وننہٕ، رۄب چھُے آزماوان، دپان چھُے دٲر تہِ دِمے، گونٛژھٕ تہِ دِمے۔ کتھ تھٲیزیو یاد، دٲر تہِ سوزے، گونٛژھٕ تہِ سوزے۔ مگر رۄب چھُے دپان، گونٛژھٕ ژٔٹۍ زِ، دٲر بڑٲے زِ۔ یہِ چھِ آزمٲیش۔ کُس اُترِ؟ یُس گونٛژھٕ ژٹن وول بنہِ، دٲر یلہٕ تراون وول بنہِ۔ اللہ اکبر۔ یہِ ٲس آزمٲیش۔ گونٛژھٕ ژٔٹۍ زیو، دٲر بڑٲے زیو۔ یہِ کٔمِس کٔرٕکھ آزمٲیش گۄڈنیتھ؟ خلیل الرحمان علیٰ نبینا علیہ الصلوۃ۔ یتھ امتس تہِ آو وننہٕ، خالف المشرکون یا خالف المشرکین، وفر اللحی واعف الشوارب۔ یتھ امتس تہِ فرمووُکھ، غٲرن بٔنۍزیو مخٲلف، غٲرن ہُنٛد سٹایل اپنٲیزیو نہٕ کینٛہہ۔ یتھ امتس آو وننہٕ، مشرکن کٔرۍزیو مخالفت۔ کمہِ سۭتۍ؟ گونٛژھٕ ژٔٹۍزیو، دٲر ترٲیزیو یلہٕ، دٲر بڑٲیزیو۔ یہِ چھُ حکم کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ گۄڈنِچ آزمٲیش، دٲر حض ترٲیزیم یلہٕ، گونٛژھٕ حض ژٔٹۍزیم۔ نمبر 1۔ نمبر 2، کۄلکس کٔرۍزِ۔ نمبر 2 کیٛاہ کٔرۍزِ؟ کۄلکس۔ نمبر 3، کۄلکسٕے یوت نہٕ کینٛہہ، مسواک تھٲیزٮ۪س سۭتۍ۔ مسواک تھٲیزٮ۪س۔ محمد رسول اللہ صلی اللہ علیہ وسلم پننِس امتس ونان، وٕچھ کِتھ پٲٹھۍ چھِ رلان آزمٲیش ابراہیم علیہ السلام سٕنٛز تہٕ ییٚمہِ امتٕچ۔ فرمووُکھ ہے، دوٚیِم حکم آو تٔمِس کرنہٕ، بیٚیہِ کٔرۍزِ کۄلکس سۭتۍ سۭتۍ کیٛاہ سا؟ مسواک۔ یتھ امتس آو وننہٕ، لولا ان اشق علی امتی، ترٛےٚ لفظ چھِ آمٕتۍ۔ ہرگاہ نہٕ یتھ امتس گژھِ ہے گِران مشکل، نمبر 1، او علی الناس، ہرگاہ نہٕ لوٗکن گژھِ ہے مشکل، گٔے زٕ لفظ۔ ترٛیٚیِم، لولا ان اشق علی المؤمنین، ہرگاہ نہٕ مومنن گژھِ ہے مشکل، ترٛٮ۪شوَے لفظ۔ ہرگاہ نہٕ میٲنِس امتس گژھِ ہے مشکل، ہرگاہ نہٕ لُکن گژھِ ہے مشکل، ہرگاہ نہٕ با ایمانن گژھِ ہے مشکل، لامرتهم بالسواک مع کل صلاة، تیٚلہِ کرے حکم۔ حکم کرن وول کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لامرتهم بالسواک مع کل صلاة، فرمووُکھ، تیٚلہِ دِمہٕ ہا پننِس امتس حکم، کٕہٕنۍ تہِ نماز ٲسۍزیو نہٕ پران مسواک بغٲر۔ اگر نہٕ امتس مشکل گژھِ ہے، تیٚلہِ کرِ ہے پننِس امتس حکم، مومنن حکم محمد رسول اللہ صلی اللہ علیہ وسلم، کٕہٕنۍ تہِ نماز ٲسۍزیو نہٕ پران کمہِ بغٲر؟ مسواک بغٲر۔ امہِ تل کیٛاہ توٚر فکرِ؟ طہارت کۭژاہ ضروٗری چھِ، پٲکی کۭژاہ ضروٗری چھِ، نہ صرف جسمسٕے یوت، بلکہِ پنُن ٲس تہِ تھاوُن صاف۔ ناس نہٕ کرٕنۍ کینٛہہ، تموکھ نہٕ چیوٚن کینٛہہ، سگریٹ نہٕ چیوٚن کینٛہہ۔ تازٕ گنڈٕ کھٮ۪تھ تہٕ تازٕ رُہن کھٮ۪تھ چھُ مسجد منٛز یِنس منع۔ مگر اللہ تعالیٰ بچٲیِن، کٔشیٖرِ اندر چھِ مسلمان سگریٹ چٮ۪وان، ناس کران، تموکھ چٮ۪وان، اور دُنیاہس اندر چھِ تحقیق کرنہٕ آمُت۔ WHO، world health آرگنائزیشنن، عالمی صحت ادارٕ یُس زن چھُ، تِمو چھُ ووٚنمُت دُنیاہس منٛز چھِ فضوٗل دولت گژھان ضایع، دولت گژھان ضایع فضوٗل کامٮ۪ن اندر۔ سگریٹن پٮ۪ٹھ چھِ گژھان ؤریس اندر 65 کھرب ڈالر۔ 65 کھرب ڈالر چھِ گژھان ؤریس سگریٹن پٮ۪ٹھ ضایع۔ اور اتھ اندر چھُنہٕ غٲرٕے یوت ملوث کینٛہہ، اتھ اندر چھُ مسلمان تہِ ملوث۔ سگریٹ چھُ بنان دُنیاہس منٛز ؤریس سبب کۭتیاہن انسانن مرنُک، قریباً 70 لچھ لُکھ۔ 70 لچھ لُکھ چھِ ؤریس اندر یِمن سبب چھُ بنان مرنُک کیٛاہ؟ سگریٹ۔ یِمن 70 لچھن اندر چھِ 8,90,000 بچہِ مران سگریٹ دٕہ سۭتۍ۔ سگریٹ دٕہ سۭتۍ چھِ ؤریس اندر مران 8,90,000 بچہِ۔ گوٚبُر میٲنۍ تھاوان یاد، ژےٚ تہٕ مےٚ آو وننہٕ، مسجدِ منٛز آستہٕ یا گرس منٛز آستہٕ، ییٚلہِ بیدار ٲسۍ گژھان راتھ کیُتھ محمد رسول اللہ، تِم کیٛاہ ٲسۍ گۄڈٕنیتھ کران؟ پرٛژھِو پننہِ ماجہِ، ژٕ تہٕ بہٕ کیٛاہ چھُ گۄڈٕنیتھ کران؟ موبایل کھولان۔ ژٕ تہٕ بہٕ کیٛاہ چھُ گۄڈٕنیتھ کران؟ اللہ تعالیٰ بچٲیِن، بیڈ ٹی چٮ۪وان، بیڈ ٹی چٮ۪وان، چھُنہ چٮ۪وان؟ بدلیومُت مزاجی مسلمان سُنٛد، سٹایل بدلیومُت۔ مسلمان ییٚلہِ پران چھُ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ، تیٚلہِ چھِ أمِس تعلیٖم، مےٚ تعلیٖم۔ ییٚلہِ بیدار ٲسۍ گژھان بستر مبارک پٮ۪ٹھ محمد رسول اللہ، گۄڈٕنِچ کٲم چھو پتہ کیٛاہ ٲسۍ کران؟ عائشہ فرماوان رضی اللہ عنہا، گۄڈٕنیتھ ٲسۍ مسواک کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کوٗتاہ ٹوٹھ سنت اوس، گوٚبرۍ میٲنۍ تھاوان یاد۔ فرماوان، یُتھُے ٲخری تکلیف کوٚرُن میٲنہِ سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ تکلیف کوٗتاہ کوٚرُن؟ جسمِ مبارکس روٗز نہٕ سکت۔ أسۍ ہٮ۪کو حجرٕ پتہٕ حجرٕ پھیٖرِتھ، سارنٕے ماجن ہیوٚتُکھ اجازت، تُہُنٛد چھُم اجازت، بہٕ بیٚہما ٲخری ایامن اندر صرف حجرے عائشہ اندر۔ جسمِ مبارک گوم کمزور، بہٕ ہٮ۪کہٕ نہٕ اکہِ دۄہ أکِس گرٕ واجنہِ نِش گٔژھِتھ، بیٚیہِ دۄہ بیٚیِس گرٕ واجنہِ نِش گٔژھِتھ۔ تُہُنٛد چھُم اجازت، یِم ٲخری دۄہ گُزارِ ہے حجرے عائشہ اندر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر۔ اجازت دیُت چانیو تہٕ میانیو ماجو۔ وۄنۍ چھِ عائشہ سٕنٛدِس حجرس منٛز رضی اللہ عنہا۔ فرماوان، لوٗکھ چھِ یِوان خبرِ عیادت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ میون بوے تہِ آو خبرِ، تٔمِس اوس ناو عبدالرحمان۔ کیٛاہ اوسُس ناو؟ عبدالرحمان۔ عبدالرحمان ژاو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مگر تتہِ چھُ معموٗل آز تہِ عربس اندر، تمہِ ساتہٕ تہِ اوس معموٗل، یہِ ژاو مسواک کران کران، اتھ مسواکس لٲج مُدے گنڈٕنۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ عائشہ چھس وٕچھان، مسواکس نِش چھِن چشمِ مبارک ڈالنٕے محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ کوٚر عرض، شوق گوٚوا مسواک کرنُک یا رسول اللہ صلی اللہ علیہ وسلم؟ کس ٲس آواز مبارک گٔمٕژ کمزور۔ فرماوان، اشارٕ کوٚرُکھ سرِ مبارکہٕ سۭتۍ، اے اُمت چہِ موجہِ، آ مسواک کرِ ہے دُنیا منٛز نیران نیران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسواک کرِ ہے۔ مےٚ نیوٗ مسواک پننِس بٲیِس، مےٚ کٔرۍ زٕ حصہٕ۔ یُس أمۍ استعمال اوس کوٚرمُت، پیٚٹھِم حصہٕ یہِ دیُتُم پننِس بٲیِس، بٔنِم حصہٕ کوٚرُم صاف۔ یِہوٚے پِلنووُم پننِس سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُتھُے یِمو پننِس دہانِ مقدسس کُن لوگ، فرماوان، دندانِ مبارک ٲسۍ گٔمٕتۍ کمزور، کینٛہہ ہیوٚک نہٕ مسواک ژٲپِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ اکبر، کیٛاہ منظر آسہِ ہے حجرے مبارک۔ کیٛاہ حالات آسن حجرے مبارکٕکۍ، ییٚلہِ نہٕ دندانہِ مبارکن روٗز سختٕے مسواکس ژاو دِنس۔ محمد رسول اللہ صلی اللہ علیہ وسلم، مےٚ کوٚر محسوٗس، مسواک چھُنہٕ ہٮ۪کان ژٲپِتھ میٲنۍ سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ نیوٗ مسواک، مےٚ دیُت ژٲپِتھ مسواک پننیو دندو سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے اوس فخرن ونان یہِ موج۔ دپان اوس، چھو پتہ دنیا منٛز نیران نیران رلیو میون لال تہٕ بیٚیہِ لالہِ مبارک محمد رسول اللہ۔ دنیا منٛز نیران نیران رلیو میون لابہِ دہن تہٕ تِہُنٛد لابہِ دہن۔ اللہ اکبر۔ مےٚ نیوٗ مسواک، بہٕ چھَس ژٲپِتھ دِوان پننِس سردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دٔچھنہِ طرفہٕ تہِ پھِرنو، کھوورِ طرفہٕ تہِ پھِرنو پننِس دہانَے مُقدسس۔ دنیا منٛز نیران نیران یہِ مسواک محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسواک کٔرِو، پنٕنۍ دند تھٲیِو صاف، پنُن ٲس تھٲیِو صاف، سگریٹ نِش بٔچِو، منشیات نِش بٔچِو، حرام کامیو نِش بٔچِو۔ یہِ چھو آدمٲیِش، ترٛیٚیِم آدمٲیِش کرنہٕ آمٕژ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس۔ اکھ حظ کٔرزم ٲس تہِ صاف، کۄلکس حظ کٔرزم، بیٚیہِ کٔرزم مسواک ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ یُتُے یوت نہٕ کینٛہہ، ژوٗرِم چیٖز یُس کلس سۭتۍ وابستہٕ، بیٚیہِ شیٖرزیو پننہِ نستہِ تہِ آب، پننہِ نستہِ تہِ شیٖرزیو آب۔ کیازِ شیٖرِو نستہِ تہِ آب؟ یُتھُے انسان شۄنٛگان، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، بخاری کتاب بدء الخلق، مسلم کتاب المساجد، ابو داود کتاب الصلاۃ، راوی ابو ہریرہ رضی اللہ تعالیٰ عنہ، يعقد الشيطان على قافية رأس أحدكم إذا هو نام ثلاث عقد۔ فرماوان، یُتھُے انسان چھُ شۄنٛگان، شیطان چھُ تراوان أمۍ سٕنٛدِس اتھ کلس ترٛےٚ گنٛڈ۔ کٔژ گنٛڈ؟ ترٛےٚ گنٛڈ۔ یُتھُے انسان شۄنٛگان چھُ، پٔتۍ کِنۍ چھُس تراوان، بیک آف the head یتھ تُہۍ ونان چھِو، بیک آف the head, پٔتۍ کِنۍ چھُ تراوان کلس ترٛےٚ گنٛڈ شۄنٛگان شۄنٛگان شیطان۔ اور امہِ پتہٕ ییٚمہِ ساتہٕ یہِ وۄتھُن ہٮ۪وان، أمِس چھو پتہ شیطان کیٛاہ چھُ أمِس ونان؟ فرماوان چھُس، روتل چھِ سٮ۪ٹھاہ بٔڑ، وُنہِ چھُ سُل، وُنہِ بجے 3، وُنہِ بجے 4، ابھی سویرا ہے، ابھی رات بہت باقی ہے، ابھی سو جاؤ۔ یہِ چھُ أمِس شۄنٛگناوان، شۄنٛگناوان۔ کوٚتام چھُ شۄنٛگناوان؟ یوٚتام آفتاب چھُ کھسان۔ ییٚلہِ آفتاب کھوٚت، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ آسان شۄنٛگتھٕے، شیطانس چھِ پٮ۪وان پِشاب کرنٕچ ضروٗرت، یہِ چھُ أمۍ سٕنٛدِس دٔچھنِس کنس منٛز کران پِشاب۔ کٔمۍ سٕنٛدِس؟ یُس یہِ آفتاب کھسنس تام چھُ، دۄشوے رٮ۪وایتہٕ چھِ۔ دٔچھنِس کنس چھکان پِشاب، ییٚلہِ دٔچھُن کن بٔرِتھ آو، امہِ پتہٕ چھُ چھکان کھوورِس کنس تہِ پِشاب۔ دۄشوٕنی کنن چھُ چھکان أمِس پِشاب۔ مگر فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، فَإِنِ اسْتَيْقَظَ، ییٚلہِ یہِ امہِ پتہٕ وۄنۍ بیدار گژھان، یُس خۄش قسمت انسان، یُس راتھ کیُتھ گژھان بیدار، فَذَكَرَ اللَّهَ، یہِ گوٚو 3 بجے بیدار، 4 بجے بیدار، یُتھُے یہِ بیدار گوٚو، أمۍ کٔر رۄب سٕنٛز ذِکِر۔ ذِکِر کیٛاہ چھِ کرٕنۍ؟ یاد تھٲیزیو، الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور۔ اگر غسلِ جنابت تہِ آسہِ، کتھ تھٲیزیو یاد، نِندرِ سۭتۍ چھُ وضوٗ پھٕٹان۔ اگر صفس منٛز بیوٗٹھ انسان 10 بجہِ آو، اگر نہٕ ڈوٚکھ ترٛووُن، اگر کُنہِ ساتہٕ نِندرِ ٹھٔل آیہِ، تیٚلہِ چھُنہٕ وضوٗ پھٕٹان کینٛہہ۔ أمۍ چھُنہٕ ڈوٚکھ ترٛوومُت کُنہِ چیٖزس سۭتۍ۔ اگر یہِ آو تھمبس سۭتۍ ترٛووُن ڈوٚکھ، لبہِ سۭتۍ ترٛووُن ڈوٚکھ، پتہٕ کھٔژ نِندٕر، أمِس روٗد نہٕ پننہِ پانُک پَے کینٛہہ۔ نِندرِ سۭتۍ چھُ وضوٗ پھٕٹان۔ نِندرِ سۭتۍ کیٛاہ چھُ؟ وضوٗ پھٕٹان۔ مگر فرمووُکھ، ژٕ آس تہٕ بے وضوٗ، ژٕ آس تہٕ غسلِ جنابتس اندر، فرض غسل ٲسۍتن، یُتھُے ژٕ بیدار گژھکھ۔ مسلمان تہٕ مومن چھُ ناپاک، مسلمان تہٕ مومن چھُ ناپاک۔ تۄہہِ آسہِ یاد، وتہِ اوس پکان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ابو ہریرہ گُزریو رضی اللہ تعالیٰ عنہ۔ ابو ہریرہ اوس فرض غسل۔ ابو ہریرہ ژوٚل، دوٚپُن، مےٚ پیوٚو وتہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ چھُس غسلِ جنابتس منٛز، بہٕ کتہِ کرٕ اتھ حالتس منٛز سلام؟ اگر اورٕ کٔر سلام محمد رسول اللہ صلی اللہ علیہ وسلم، بہٕ کتہِ دِمہٕ اتھ حالتس اندر یورٕ جواب، وعلیکم السلام ورحمۃ اللہ وبرکاتہ؟ یہِ ژوٚل۔ یُتھُے یہِ ژوٚل، امہِ پتہٕ سمکھیو یہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، ابو ہریرہ، ژےٚ بہٕ وٕچھاوتھ، ژٕ کیازِ ژوٚلُکھ؟ فرمون، بہٕ اوسُس تمہِ ساتہٕ فرض غسلس اندر، مےٚ زون نہٕ منٲسب اتھ حالتس منٛز سلام کرٕنۍ، اتھ حالتس منٛز تۄہہِ سۭتۍ کلام کرُن۔ فرموہس، مومن چھُنہٕ آسان ناپاک، یہِ چھِ ضروریات زندگی۔ امیُک مطلب کیٛاہ گوٚو؟ یُتھ نہٕ تُہۍ ایزی نِیِو کانٛہہ، یُتھ نہٕ غلط فہمی ہُنٛد شکار گٔژھِو کانٛہہ، غسلِ جنابتس منٛز آسہِ کانٛہہ، پتہٕ لاگہِ کتھٕ کرنہِ، پتہٕ لاگہِ سلام کرنہِ، یِتھ پٲٹھۍ ییٚتہِ کٲشِرۍ چھِ وُنہِ 1443 ہجری اندر یِم کرن پِشاب، پتہٕ کھالن پنُن پاجام ہیوٚر، پتہٕ آسن میٚژ ہٮ۪وان تہٕ 10-13 قدم پکان، سلام تہِ کران، پانہٕ ؤنۍ کلام تہِ کران، کھٔتجہِ آب چھَس ٹھیٖکھٕے، ہے؟ ماسوٗ چھا ٹھیٖکھٕے، مام چھا ٹھیٖکھٕے؟ یہِ آسان میٚژ تہِ ہٮ۪وان، پتہٕ آسان کلام تہِ کران، أمِس چھَنہٕ وُنہِ پتہ کینٛہہ۔ یہِ کٔر بے ادبی بیان اسلامن، یہِ کٔر بے ادبی بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ میٚژ چھِ ہٮ۪ن پتھر بِہتٕے، میٚژ کر چھِ ہٮ۪نۍ؟ پتھر بِہتٕے۔ اور میٚژ مۄکلٲو ہٮ۪تھ، امہِ پتہٕ چھُ تھوٚد وۄتھُن۔ اور تمہِ پتہٕ چھُنہٕ أکِس انسانس اجازت، یہِ کرِ اتھ حالتس اندر تھوٚد وۄتھنہٕ پتہٕ پنٕنۍ ذات پیش۔ یُتھ نہٕ تُہۍ وۄنۍ غسلِ جنابتس منٛز ایزی نِیِو، فرموکھ نہ، اگر کُنہِ ساتہٕ ضروٗرت پیٚیہِ، ژٕ اوسُکھ فرض غسلس اندر، نٮ۪بر نیرنٕچ پیٚیہِ عملہِ مجبوٗری، تیٚلہِ گژھِ کرُن وضوٗ۔ کیٛاہ گژھِ کرُن؟ وضوٗ گژھِ کرُن۔ عملہِ مجبوٗری پیٚیہِ أکِس انسانس نٮ۪بر نیرُن، تیٚلہِ گژھِ کرُن وضوٗ کم از کم، اگر نٮ۪بر نیرنٕچ ضروٗرت پیٚیہِ۔ مگر یہِ ناپٲکی چھِ بدل معنہس اندر، یعنی مومن چھُنہٕ آسان نجس، مومن چھُ نجس، مومن چھُ ہمیشہِ پاک۔ مگر میانیو عزیزو، میانیو شفیقو، یُتھُے بیدار گژھِ راتھ کیُتھ 3 بجے، 4 بجے، فرض غسل چھا یا وضو بغٲر چھُ انسان، أمۍ پوٚر گۄڈٕنیتھ بیدار گژھنہٕ پتہٕ، الحمد للہ الذی احیانا بعد ما اماتنا والیہ، انحلت عقدۃ، اکھ گنڈ آو کھولنہٕ۔ کھول اکھ گنڈ پروردگارن۔ ییٚلہِ ژےٚ پوٚرُتھ، الحمد للہ الذی احیانا بعد ما اماتنا والیہ، امہِ پتہٕ ووٚتھُکھ تہٕ ژاکھ ژٕ لیٹریٖن منٛز، کوٚرُتھ ژےٚ پِشاب، امہِ پتہٕ لوگُتھ ژےٚ وضو کرُن۔ فان توضأ انحلت عقدۃ، ییٚلہِ وضو کوٚرُتھ تہٕ بیٛاکھ گنڈ کھول ذاتِ پاکہِ حضرت اللہ۔ کٔژ گنڈ گٔے؟ زٕ، وۄنۍ چھِ ترٛےٚ۔ فَإِن صَلَّى انحلت عقدۃ كلها۔ فرموکھ، ییٚلہِ أمۍ اَمہِ پتہٕ وۄنۍ نٮ۪ماز پٔر، ترٛٮ۪شوَے گنڈ کھوٗلۍ أمِس، یِم أمِس شیطانن ٲسۍ ترٛٲومٕتۍ کالے شۄنٛگنٲوِتھ، ترٛٮ۪شوَے گنڈو نِش کوٚر آزاد ذاتِ پاکہِ حضرت اللہ۔ مگر فرموکھ، وضو وِزِ ٲسۍزیو نستہِ شیران پوٗرٕ آب، کۄلکس تہِ کران پوٗرٕ، کیازِ یہِ شیطان چھُ بیہوان راتھ کیُتھ شۄنٛگنہٕ وِزِ نستہِ منٛز۔ کتھ منٛز بیہوان؟ نستہِ منٛز۔ یہِ شیطان چھُ بیہوان نستہِ منٛز، لہذا نستہِ ٲسۍزیو شیران پوٗرٕ آب۔ بیٚیہِ فرمووُکھ، یۄس یہِ کھووُر اتھٕچ کینٛز چھِ، امہِ سۭتۍ ٲسۍزیو کران پنٕنۍ نس صاف، پنٕنۍ نس ٲسۍزیو کران صاف۔ اسلام چھُ ونان، بہٕ ہسا چھُس یو صفٲیی ہُنٛد دیٖن، بہٕ ہسا چھُس یو پٲکی ہُنٛد دیٖن۔ اسلامن ووٚن مسلم شریف کہِ حوالہٕ، الطہور شطر الایمان، نصف ایمان چھو پٲکی، نصف ایمان چھو نمبر 1۔ الوضوء شطر الایمان۔ یہِ چھُ حدیث مبارک ترمذی شریفُک 3519 حدیث نمبر۔ الوضوء شطر الایمان، وضو چھُ نصف ایمان۔ کتھ تھٲیزیو یاد، وضو کیٛاہ چھُ؟ نصف ایمان۔ اسباغ الوضوء شطر الایمان، سنن نسائیُک حدیث مبارک۔ حدیث مبارک چھُ 2437، 2439۔ فرمووُکھ، اسباغ الوضوء شطر الایمان، مکمل وضو کرنُے گوٚو نصف ایمان مکمل کرُن۔ یُس مکمل وضو چھُ کران، تٔمۍ کیٛاہ کوٚر مکمل؟ نصف ایمان۔ ییٚلہِ تُہۍ وضو برابر کٔرِو، تُہۍ آیوٕ وضو کٔرِتھ نٮ۪برٕ کنہِ یا گرِ، فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، مسلم شریفُک حدیث مبارک، 549 نمبر، عثمان بن عفان رضی اللہ تعالیٰ عنہ چھُ راوی، فرماوان، سمعت رسول اللہ صلی اللہ علیہ وسلم یقول، مےٚ چھُ بوٗزمُت اتھ زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، من توضأ للصلاة، ییٚمۍ نمازِ خٲطرٕ کوٚر وضو، نمازِ خٲطرٕ کوٚر وضو، فأسبغ الوضوء، مکمل وضو کوٚر۔ مکمل وضو کیٛاہ گوٚو؟ اتھٕ پٔٹھراونہٕ پٮ۪ٹھ کھۄر چھلنس تام۔ وضو کتہِ پٮ۪ٹھ چھُ شروع گژھان؟ اتھٕ پٔٹھراونہٕ پٮ۪ٹھ برابر کوٚت تام؟ کھۄر چھلنس تام۔ شروع کمہِ سۭتۍ کرُن؟ بسم اللہ سۭتۍ۔ کمہِ سۭتۍ؟ بسم اللہ سۭتۍ۔ اختتام کمہِ سۭتۍ کرُن؟ کلمہ شہادت سۭتۍ۔ أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدا عبده ورسوله۔ امہِ سۭتۍ أمۍ کوٚر مکمل وضو۔ ثم مشى إلى الصلاة، امہِ پتہٕ تُلِن قدم کتھ کُن؟ نمازِ کُن۔ کتھ نمازِ کُن؟ المکتوبہ، فرض نمازِ کُن۔ کتھ چھےٚ فکرِ تران؟ امہِ پتہٕ آو فرض نماز پرنہِ کوٚت؟ مسجد منٛز۔ نفل کتہِ چھُ پرُن؟ افضل گرِ۔ سنت کتہِ چھُ پرُن افضل؟ گرٕ مہٕ بنٲیِو قبرستان۔ گرن چھُ سکوٗن روومُت، قرار روومُت۔ گرن منٛز چھُ موبایلٕے یوت چلان دۄہس راتس۔ گرس منٛز چھُ LCD یوت چلان دۄہس راتس۔ گرن منٛز چھُ، اللہ تعالیٰ بچٲیِن، غیبتھٕے یوت چلان دۄہس راتس۔ کچنس منٛز بیٖٹھۍ 10 بٲژ، یوٚتام نہٕ پانٛژن 10 ہمساین ہٕنٛز غیبت کرن، توٚتام بتہٕ تہِ شیرِ نہٕ یہِ گرٕ واجِنۍ، توٚتام شیرِ نہٕ بتہٕ تہِ کینٛہہ، توٚتام شیپی نہٕ، یوٚتام نہٕ پانٛژن 10 ہٕنٛز غیبت کرو توتہِ۔ اما أمے کوٚر پش مکانس، أمۍ کتہِ أنۍ پونٛسہٕ؟ پشے کوٚر أمۍ مکانس، دپان بچس چھےٚ سکوٗٹی تہِ، دپان بچس چھس بایِک تہِ، اما یہِ کتہِ أنِن؟ دُکان تہِ بنووُن، یہِ کتہِ اوٚنُن؟ مشکوک حالات، غیبت، چُغل، وناونی، ژٕ یوت گوٚژھُکھ کھیوٚن، بیٛاکھ گوٚژھ نہٕ کھیوٚنُے، بہٕ یوت گوٚژھُس کھیوٚن، بیٛاکھ گوٚژھ نہٕ کھیوٚنُے، ژٕ یوت گوٚژھُکھ رۄپیہِ 10 کماوُن، بیٛاکھ گوٚژھ نہٕ کماونُے۔ پانٛژن 10 غیبت کران کچنس اندر، بتہٕ تہِ کھٮ۪وان اوٚڑ گنٹہٕ لگان، توتہِ 10 15 عزتس دستار والان، عزتُک دستار پتھر پیاناوان، میٹنگن اندر بیٚیہِ سٕنٛدِس عزتس لوٚڑ پار، اجتماعن اندر بیٚیہِ سٕنٛدِس عزتس لوٚڑ پار، پننٮ۪ن پننٮ۪ن گرن اندر بیٚیہِ سٕنٛدِس عزتس لوٚڑ پار۔ اور بیٚیہِ چھُ دعویٰ، أسۍ چھِ اُمتی، مسجد تہِ روزِ نہٕ محفوٗظ، محلہٕ تہِ روٗدِ نہٕ محفوٗظ، اور سٲنۍ گرٕ تہِ روٗدۍ نہٕ محفوٗظ۔ یتھ گرن منٛز تلاوت ٲس کرٕنۍ، ییٚتہِ ذکر و اذکار ٲسۍ کرٕنۍ، ییٚتہِ جاے نماز ٲس بچھاوٕنۍ، ییٚتہِ نفل اوس پرُن، ییٚتہِ أکِس انسانس سنت ٲس ادا کرٕنۍ، آے گرٕ بنیو وٕنکیٚنس غیبتُک اڑٕ، بے حیٲیی ہُنٛد اڑٕ، بے شرمی ہُنٛد اڑٕ۔ فرموکھ، وضو کٔرِتھ ٲسۍزیو گرے یِوان، پتہٕ ٲسۍزیو پران فرض نماز کتہِ؟ مسجد اندر۔ فصلاها مع الناس۔ لُکن سۭتۍ گژھن پھیٚکٮ۪ن سۭتۍ پھیٚکۍ رلاوٕنۍ، کھۄرن سۭتۍ کھۄر رلاوٕنۍ۔ رلایے مگر دِل چھِنہٕ رلیمٕتۍ۔ کھۄر رلے مگر دِل چھِنہٕ رلیمٕتۍ، دِل چھِنہٕ رلیمٕتۍ کینٛہہ۔ فرموکھ، لُکن سۭتۍ پٔرۍزیو نماز، او مع الجماعة، کُنی زٔنۍ پٔرۍزیو نہٕ نماز، جماعت نماز کٔرۍزیو ادا۔ گٔے زٕ لفظ، ترٛیٚیِم لفظ تہِ بوٗزِو۔ او فی المسجد، فرض پٔرۍزیو نہٕ گرن منٛز، فرض پٔرۍزیو مسجد اندر۔ وضو چھُو کرُن برابر، قدم چھُو تُلٕنۍ لۄکٕٹۍ لۄکٕٹۍ۔ ییٖتیٛاہ قدم تُلِو، تیٖتیٛاہ کَرِوٕ درجات بُلند تہٕ تیٖتیٛاہ کَرِوٕ گۄناہ معاف ذاتِ پاکہِ حضرت اللہ۔ اَمہِ پتہٕ کٔرۍزیو لُکن سۭتۍ پھیوٚک رلاونٕچ کوٗشِش، بیٚیہِ کٔرۍزیو کھۄر رلاونٕچ کوٗشِش۔ پٔرۍزیو جماعت نماز، غفر اللہ لہ ذنوبہ۔ یِمو توٚت تام صغیرہ گۄناہ آسنو، اَکہِ وضو تہٕ اَکہِ نمازِ سۭتۍ کَرِوٕ یِم سٲری گۄناہ معاف ذاتِ پاکہِ حضرت اللہ۔ اے ابراہیم علی نبینا علیہ الصلوۃ والسلام، کۄلکس تہِ کٔرۍزِ، مسواک تہِ کٔرۍزِ، گونٛسہٕ ژٔٹۍزِ۔ کٔژ گٔے؟ ترٛےٚ گوٚبرۍ میٲنۍ۔ ژوٗرِم کیٛاہ ووٚنہس؟ نَسہِ تہِ شیٖرزِ آب۔ وضو کٔرۍزیو برابر، وضو کٔرۍزیو مکمل۔ صفٲیی دیٖزیو ہٲیِتھ، ظٲہری تہِ، باطنی تہِ۔ اسلام چھُ صفٲیی پسندیٖن۔ کٔژ گٔے؟ گٔے میانیو گوٚبرو ژور۔ تہٕ پوٗنٛژِم فرموس، کلس ٲسۍ زِ کڑان سوٚم۔ کلس کیٛاہ کڑکھ؟ سوٚم کِتھ پٲٹھۍ کڑکھ؟ غٲرن ہُنٛد ہٲوزِ نہٕ طریٖقہٕ۔ فرموس، مانگ کٔرزِ، نٮ۪صٕف مَس تھٲوزِ دٔچھُن کُن، نٮ۪صٕف مَس تھٲوزِ کھووُر کُن۔ یِہوٚے سٹایل کوٚرُے پسند محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٲخر زمانس منٛز فرمووُکھ، میانہِ اُمتٕکۍ جوان نیرن، تِم آسن اکے اندٕ کاسان مس، بیٚیہِ اندٕ آسن تھاوان یکجا، سورُے جمع۔ اور فرمووُکھ، یہِ خصلت کٔر نہٕ پننٮ۪ن جوانن نِش پسند جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ غٲرن سۭتۍ کٔرۍزیو نہٕ مشابت، نہ وٕچھزیو ممبیہِ کُن، ہالی وُڈس تہٕ بالی وُڈس کُن، نہ وٕچھزیو یورپس کُن، نہ وٕچھزیو انگریزن کُن۔ تِمو تھوو پنُن کلچر برابر۔ أکِس جمٲژ ووٚنُکھ، ژےٚ چھے چھُرۍ تھاوٕنۍ سۭتۍ، بیٚیہِ چھی دستار دیُن، بیٚیہِ چھی نہ گونسے کاسنہِ، نہ چھی ریشی کاسُن۔ تِمو تھوو برابر۔ سِکھ برادری تھوو پنٕنۍ شناخت برابر۔ تِمن چھِ لۄکٹہِ بچہِ پٮ۪ٹھٕے چھُرۍ چھِ سۭتۍ، دستار چھُ گنٛڈُن، ریش چھُ ترٛاوُن یَلہٕ، گونٛس تہِ چھَنہٕ تِمن کاسنہِ کینٛہہ، تِمن چھِ پنٕنۍ شناخت برابر۔ ژےٚ تہٕ مےٚ آیا وننہٕ گونٛسہٕ کٲسۍ زِ، ریش بڑٲوۍ زِ۔ بیٚین ووٚنُکھ، دوٚپکھ، اگر تُہۍ افسر تہِ ٲسِو، تۄہہِ چھُو پنہٕ ؤتھرن پٮ۪ٹھ کھیوٚن بتہٕ۔ تِم چھِ پنہٕ ؤتھرن پٮ۪ٹھ بتہٕ کھٮ۪وان، تِمو تھوو پنٕنۍ شناخت برابر۔ ژےٚ تہٕ مےٚ یوت رٲو پنٕنۍ شناخت۔ ژےٚ تہٕ مےٚ چھُ آز ہتک گژھان کیٛاہ؟ اگر بہٕ اتھٕ سۭتۍ بتہٕ کھٮ۪مہٕ، اتھٕ سۭتۍ ژوٚٹ کھٮ۪مہٕ، آز چھِ نسا کٹر چھُ ضروٗری، سپون چھُ ضروٗری، چمچہٕ چھُ ضروٗری، سٹایل ہسا چھُ نوٚو۔ ہے، یِم گٔے بیکوٲرڈ، یِم ہا اتھٕ سۭتۍ کھٮ۪وان وُنہِ۔ مےٚ چھُ نیٚچوٗ، تٔمۍ چھُنہٕ اتھٕ سۭتۍ کھیوٚمتُے زانٛہہ، سُہ چھُ فاروٲرڈ۔ کیٛاہ چھُ؟ فاروٲرڈ۔ تٔمۍ چھُنہٕ اتھٕ سۭتۍ کھیوٚمتُے زانٛہہ۔ تٔمۍ کمہِ سۭتۍ چھُ کھیوٚمُت؟ چمچہٕ سۭتۍ کھیوٚمُت۔ اور سُہ چھُے نہٕ زٕہٕے گوٚمُت نہ پننٮ۪ن گونٛژھن ژٹان، نہ چھُ پننِس مستس سُہ گوٚمُت سوٚم کران یِتھ پٲٹھۍ۔ سُہ چھُ وٕچھان آز کُس نوٚو سٹایل چھُ درٛامُت۔ نٲیِد باین تہِ کٔرِن رحم پروردگار، تِم چھِ انان پوسٹر بنٲیِتھ، ؤلِو سا کُس سٹایل چھُ تھاوُن، وَن سا کۄس کٹٲے چھے کرٕنۍ، تمہِ کٹایہِ سۭتۍ کۄس حالت چھِ گژھان جوانس مستس۔ اللہ تعالیٰ چھُ بہتر، اللہ تعالیٰ چھُ بہتر زانان۔ تہٕ وۄنۍ روٗد نہٕ یہِ محدوٗد جوانن تامتھٕے یوت کینٛہہ، وۄنۍ چھِ کورٮ۪ن ہٕنٛدِ خٲطرٕ تہِ دُکان کھولنہٕ آمٕتۍ۔ انا للہ و انا الیہ۔ وۄنۍ چھِ کورٮ۪ن ہٕنٛدِ خٲطرٕ تہِ دُکان کھولنہٕ آمٕتۍ۔ فرمووُکھ، ہے، بہٕ چھُسو کلہٕ یژھان وٕچھُن تِتھے پٲٹھۍ، یِتھ پٲٹھۍ بہٕ چھُس پسند کران۔ رۄب فرماوان ابراہیم علیہ السلامس، سوٚم کٔرزِ پننِس سرِ مبارکس، مگر کٔرزٮ۪س مانگ، دٔچھُن کُن تھٲوزِ نٮ۪صٕف مس، کھووُر کُن تھٲوزِ نٮ۪صٕف مس۔ وۄنۍ اگر بیٚیہِ سُنٛد سٹایل اپنووُکھ، فرمووُکھ، من تشبہ بقوم فہو منہم، یُس ییٚمِس پنُن آیڈیل بنایہِ، سُہ چھُ تِموٕے اندر۔ یُس ییٚمِس پنُن ماڈل بنایہِ، سُہ چھُ تِموٕے اندر۔ یُس ییٚمِس سۭتۍ پنٕنۍ مشابہت کرِ، سُہ چھُ تِموٕے اندر۔ یِم ٲسۍ کلس سۭتۍ وابستہٕ پانٛژھ چیٖز۔ یہِ کرٕ بہٕ اختتام کرنٕچ کوٗشش آز۔ فرمووُکھ، جسمس سۭتۍ تہِ چھِ پانٛژھ چیٖز وابستہٕ۔ 10 چیٖز فرمووُکھ بکلمات عبداللہ ابن عباسن۔ پانٛژھ چیٖز کلس سۭتۍ یُتھ تۄہہِ بوٗزوٕ، پانٛژھ چیٖز باقٕے جسمس سۭتۍ۔ تِم پانٛژھ چیٖز کیٛاہ چھِ؟ نم تُلزِ، نم تُلزِ، نم زیٹھرٲوزِ نہٕ۔ آز چھا زیٹھراوان کِنہٕ تُلان؟ وۄنۍ تُلان ژورن انگجن، توتہِ تراوان کینٛژِ زیوٗٹھ۔ اتھ تھاوان، زن چھُ کٲنٛسہِ آسان کھش کرُن، نعوذ باللہ۔ چھُرۍ چھِنہٕ تیٖژاہ زیٖٹھ آسان کینٛہہ، یوٗتاہ نم چھُ آسان۔ نمبر 1، زیرِ ناف بال، یِم تہِ کٔرزِ صاف۔ ختنہٕ کٔرزیو پننٮ۪ن بچن۔ کر کٔرِہُکھ؟ ستمہِ دۄہہِ چھُ سُنت۔ کٔژمہِ دۄہہِ؟ ستمہِ دۄہہِ چھُ سُنت پننِس گوٚبرس ختنہٕ کرُن۔ کتھ تھٲیزیو یاد، ستمہِ دۄہہِ چھُ سُنت عقیٖقہٕ کرُن۔ کیٛاہ کرُن؟ بچی اگر آسہِ اکھ کٹھ یا اکھ ژھاوُل، ہے، قربانس سۭتۍ ہٮ۪کا بہٕ عقیٖقہ کٔرِتھ؟ یہِ تہِ اوس مسلہٕ۔ واریاہو چھُ قربانس سۭتی اکھ حصہٕ تھوٚومُت عقیٖقہُک، یُس زن نہٕ صحیح مسلہٕ چھُ کینٛہہ علماہن نِش۔ عقیٖقہ خٲطرٕ گژھِ الگ جانور آسُن۔ بچی آسہِ اکھ کٹھ، اکھ ژھاوُل، لڑکہٕ آسہِ زٕ کٹھ یا زٕ ژھاوٕلۍ۔ اتھ ہٮ۪کو دعوت تہِ کٔرِتھ، یہِ ہٮ۪کو باضٲبطہٕ طور بٲگرٲیِتھ تہِ ہمساین، غریٖبن، غرباتن، یارن، دوستن، رشتہٕ دارن اندر۔ ستمہِ دۄہہِ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ مگر وۄنۍ چھُ نوٚو رٮ۪واج، دۄیہِ وٕہٕرۍ چھِ کران ختنہٕ، ختنس پٮ۪ٹھ چھِ کران الگ دعوت، عقیٖقہٕ نہٕ کران کینٛہہ۔ کوٗتاہ سمجھاوو تہٕ کوٗتاہ بوٗزِو تُہۍ۔ ستمہِ دۄہہِ نہٕ عقیٖقہٕ کران، دۄیہِ وٕہٕرۍ کران ختنہٕ، پتہٕ کران دعوت۔ اور سۄ دعوت چھِ غٲر مسنوٗن دعوت۔ یۄس دعوت ختنس پٮ۪ٹھ یی کرنہٕ، سۄ دعوت گژھِ نہٕ قبوٗل کرُن۔ بچس چھُ ختنہٕ کرُن، سۄندر کرُن۔ أڑۍ چھِ ونان سۄندر کرٕنۍ۔ بچس چھُ سۄندر کرٕنۍ، امہِ دۄہ بتہٕ رنُن، امہِ دۄہ چاروٲے مارُن، یہِ دعوت چھنہٕ اسلامن مٲنمٕژ۔ تیٚلہِ کۄس دعوت چھِ؟ سٔتمہِ دۄہہِ۔ اگر نہٕ سٔتمہِ دۄہہِ، تیٚلہِ یوٗتاہ پِلہِ تہٕ تیوٗتاہ برونٛٹھٕے أکِس اِنسانس اتھ پٮ۪ٹھ عمل کرٕنۍ، ختنہٕ کرُن، پننِس بچس ناو تھاوُن 7 دۄہن اندر، زڑک آسنہِ 7 دۄہن اندر، اور اگر پِلہِ چٲنۍ کرٕنۍ یِمن زڑن برابر صدقہٕ فی سبیل اللہ۔ گٔے ترٛےٚ چیٖز۔ ژوٗرِم چیٖز، زیرِ بغل بال کاسٕنۍ۔ پوٗنٛژِم چیٖز، بول برازٕچ جاے آبہٕ سۭتۍ صاف کرٕنۍ۔ لۄکُٹ پِشاب کٔرِتھ تہٕ بوٚڑ پِشاب کٔرِتھ، یہِ پوشیدٕ مقام کمہِ سۭتۍ صاف کرُن؟ آبہٕ سۭتۍ صاف کرُن۔ یِمو لوٗکو آبہٕ سۭتۍ کٔر پنُن بول برازٕچ جاے صاف، تِمن متعلق فرموو سورہ توبہس منٛز ربِ کائناتن، فیہ رجال یحبون ان یتطہروا واللہ یحب المطہرین۔ سورہ توبہٕچ آیت، آیت نمبر 108۔ گۄڈٕنیُک حصہٕ چھُ آیتس، لمسجد اسس علی التقوی من اول یوم احق ان تقوم فیہ۔ ییٚلہِ مسجد نبویس مقابل لُکو کریاے مسجد تعمیٖر، تتھ تھایکھ ناو، یہِ ہسا چھِ اسہِ امہِ موٗجوٗب بنٲومٕژ، بُزرگ ہسا چھِنہٕ ہٮ۪کان مسجد نبویس منٛز گٔژھِتھ، أسۍ بناوو پننِس محلس منٛز۔ یہِ بنایے منافقو مسجد امہِ موٗجوٗب، اتہِ آسو أسۍ مشورٕ کران اسلامس خلاف۔ اور یِمو دِژاے دعوت گۄڈٕنِچ نماز پرنٕچ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمینن کوٚر باخبر پنُن پیغمبر صلی اللہ علیہ وسلم، تُہۍ گٔژھزیو نہٕ اتھ مسجد منٛز نماز پرن، یِمن میلہِ سند امہِ سۭتۍ، یتھ مسجد منٛز چھِ نماز پٔرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھے اسلامس خلاف آمٕژ بناونہٕ، یہِ چھے مسلمانن خلاف آمٕژ بناونہٕ، لہذا اتھ مسجد منٛز گٔژھزیو نہٕ کھڑا۔ تُہۍ کتھ مسجد منٛز گٔژھِو کھڑا؟ لمسجد اسس علی التقوی من اول یوم احق ان تقوم فیہ۔ تتھ مسجد منٛز گٔژھزیو کھڑا، ییٚمِچ بُنیاد تقواہس پٮ۪ٹھ چھِ ترٛاونہٕ آمٕژ گۄڈٕنِکے دۄہ پٮ۪ٹھ۔ سُہ گوٚو مسجد قباء تہٕ مسجد نبوی، مسجد قباء تہٕ مسجد نبوی۔ یِم اتھ مسجد منٛز چھِ نماز پران، مسجد قباہس منٛز، فیہ رجال یحبون ان یتطہروا۔ تتِکۍ نمٲزۍ چھِ پسند کران، أسۍ گٔژھۍ آسٕنۍ ہمیشہِ صاف و پاک، أسۍ گٔژھۍ آسٕنۍ طہارتس منٛز، أسۍ گٔژھۍ آسٕنۍ نجاست نِش دوٗر۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ آیت چھِ گٔمٕژ نٲزِل، نزلت هذه الآية في أهل قباء، في أهل قباء فيه رجال يحبون أن يتطهروا والله يحب المطهرين۔ یہِ آیت چھو گٔمٕژ نٲزِل، یِم مسجد قباہس منٛز چھِو نمٲزۍ۔ یِم کتہِ چھِو نمٲزۍ؟ مسجد قباہس منٛز۔ تِم کیٛاہ چھِ کران؟ كانوا يستنجون بالماء۔ یِم استنجا چھِ کران کمہِ سۭتۍ؟ آبہٕ سۭتۍ۔ مسلہٕ چھُ، اڑیو چھُ اتھ آیتس منٛز اوٚنمُت سُہ حدیث مبارک۔ تِم ہسا ٲسۍ گۄڈٕنیتھ میٚژ ہٮ۪وان، پتہٕ ٲسۍ آب کران استعمال۔ مگر تتھ حدیث مبارکس چھُ علامہ ابن حجر العسقلانی، سٲری پٔرِو رحمۃ اللہ، ضعیف دِوان قرار۔ دپان ییٚلہِ آب کوٚر استعمال، تمہِ ساتہٕ چھَنہٕ میٚژ لٲزمی، تمہِ ساتہٕ چھَنہٕ میٚژ لٲزمی کینٛہہ۔ آبٕے اوت چھُ کٲفی تہٕ شٲفی أکِس اِنسان سٕنٛدِ خٲطرٕ۔ وضوٗہس اندر چھُ آب مقرر کرنہٕ آمُت، کوٗتاہ کٔرِو تُہۍ خرٕچ۔ مگر استنجا خٲطرٕ چھُنہٕ آب آمُت مقرر کرنہٕ۔ استنجا خٲطرٕ چھُ پوٗرٕ کٔرۍزیو پنُن یہِ مقام، پوشیدٕ مقام صاف۔ یہِ چھُ حُکم کرنہٕ آمُت گۄڈٕنیتھ کٔمِس؟ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس۔ پتہٕ آو یتھ اُمتس کرنہٕ تہٕ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یِم پانٛژھ چیٖز چھِ، چاہے نم چھِ، چاہے أکِس اِنسانس زیرِ ناف بال چھِ، چاہے زیرِ بغل بال چھِ، یِمن ہٕنٛز سرحد چھو یتھ اُمتس منٛز آمٕژ بیان کرنہٕ۔ بہتر گٔیاو ہفتس منٛز اکہِ لٹہِ، جمعہ پٮ۪ٹھ جمعہس تام، ہفتس منٛز اکہِ لٹہِ۔ اگر نہٕ ہفتس منٛز، تیٚلہِ 15 دۄہہِ۔ اگر تیوٗت آوٕیر آسہِ أکِس اِنسانس، فرمووُکھ، تیٚلہِ گژھن یِم چیٖز زیادٕ کھۄتہٕ زیادٕ 40 دۄہن تام تھاوٕنۍ پننِس جسمس پٮ۪ٹھ۔ 40 دۄہہِ علاوٕ گژھِ نہٕ تھاوُن نہ نم، نہ زیرِ ناف بال، نہ زیرِ بغل بال۔ بہتر تہٕ افضل گوٚو ہفتس منٛز اکہِ دۄہ پنُن پان دیُن صفٲیی منٛز پیش کٔرِتھ، استنجا تہِ کرُن مکمل۔ کِتھ پٲٹھۍ کرُن؟ کتھ تھٲیزیو یاد، استنجا ییٚتھنس چھُ نٮ۪برٕ کنہِ وضوٗ کران، مگر یاد گژھِ تھاوُن، أکِس انسانس ییٚمہِ ساتہٕ استنجا کرُن آسہِ، تمہِ ساتہٕ گژھِ پردُک کرُن اہتمام۔ پردٕ چھُ فرض، استنجا چھُ سنت۔ یاد گژھِ تھاوُن، پردٕ کیٛاہ چھُ؟ أکِس انسانس چھُنہٕ یہِ اجازت کینٛہہ، سُہ ہایہِ پوشیدٕ مقام پننِس بٲیِس، کھُلہٕ کرِ پنُن پان پیش۔ فرمووُکھ، نہ، یہِ چھُ بے ادبی اندر۔ امہِ ساتہٕ گژھِ ادبُک کرُن مظاہرٕ، پان پاک گژھِ طہارتس منٛز دیُن پیش کٔرِتھ۔ یِہوٚے چھُ بکلمات فاتمہن، یُس زن ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس حکم آو کرنہٕ، تہٕ پکان پکان ووت یہِ یتھ امتس تام۔ اسہِ تہِ دِیِن اللہ تعالیٰ بوزنہٕ پتہٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين.